بسم الله الرحمن الرحيم يس أجوك دارشي إشو إعمال المصدر مصدر کا عمل کرانا أميك مطلب گو كي مصدر کر عمل إتبت فعل عمل کران چو إتبت فعل عمل کران چو مصدر کر إتبت عمل أش وشان اگر اس مثال نمو گوڑنک پر اس مثال الامثلة يسرني شكرك المنعم خوشی دیتا ہے مجھے تیرا شکر کرنا المنعم نعمت دینے والے کا عقابك المذنب تیرا سزا دینا گناہگار کو راد ان لہو روکنے والا ہے اس کو راد ان کیا کو روکنے والا اطاعت کا الرئیس تیری اطاعت کرنا رئیس کی یعنی بڑے کی زٹھاش فضیلت فضیلت ہے یہ گۄڈنیُک طائفہ اکھ یتھ منٛز مثال اسہِ ترٛےٚ وٕچھِ مگر اتھ منٛز چھِ اسہِ اکھ مثال ییٚتٮ۪ن لیچھمٕژ أمۍ پتہٕ چھُ دوٚیِم طایفہٕ اتھ منٛز وٕچھان چھِ أسۍ گۄڈنیُک طایفہٕ اتہِ چھِ شُکرُن چھُ مصدر اقابُن چھُ مصدر اطاعتُن چھُ مصدر ٹھیٖک دوٚیِم طایفہٕ چھُ تحسُنُ بِکا مُقافعتُن کُلا محسنِن بہتر ہوتا ہے تیرے لیے انعام دینا بدلہ دینا ہر ایک محسن کو یعنی جس کو احسان کیا جائے محسن کو احسان کرنے والا محسن کو جس کو احسان کیا جائے تحسن بکا مکافات بہتر ہے تیرے لیے انعام دینا بدلہ دینا ہر ایک محسن کو نحن فی انتظار ہم انتظار میں ہیں انبا البریدی ڈاک کے خبروں کی نبا ان انبا جمع تمیک واجب ان علینا واجب ہے ہم پر تشجیع ان حوصلہ دینا کل مجتہدن ہر محنتی کو امن منز یتھے وچھان چھو اتہ وچھان تہ مکافاتن پھیل چھ کافا تم مکافاتن چھ مصدر یِتھے پٲٹھۍ انتظارُن چھُ مصدر تشجیعُن چھُ مصدر یِم چھِ مصادر امہِ پتہٕ وٕچھان چھِ أسۍ ترٛیِم طایفہٕ عموکا حسن التہذیب ابناءہُ تیرا چاچا اچھا ہے تہذیب دینے میں ابناءہُ اپنے بیٹوں کو العاقل شدید الحب وطنہُ عاقل سخت محبت والا ہوتا ہے وطن ہو اپنے وطن کو محبت کرنے والا عاقل سخت محبت کرنے والا ہوتا ہے اپنے وطن کو اخو کا کثیر الاتقان عملہ ہو تیرا بھائی بہت مضبوط کرنے والا ہے اپنے عمل کو امن منز وچھان چھِ أسۍ التہذیب چھُ مصدر یِتھے پٲٹھۍ الحب چھُ مصدر الاتقان چھُ مصدر وٕچھُن اسہِ اتٮ۪ن اسہِ نیوٗ ہر اکہِ طایفہِ منٛز اکھ اکھ مثال تِکیازِ اکھ اکھ مثال سمجھو أسۍ تہٕ أسۍ ہٮ۪کو باقٕے مِثال سمجھِتھ وٕچھتو تُہۍ البحث تلاش یشتمل کل مثال من الامثلة المتقدمة على مصدر مشتمل ہے ہر مثال بڑی ہوئی مثالوں میں سے مصدر پر ہر أکِس منٛز چھُ مصدر ولو انك حاولت اور اگر تو کوشش کرے گا ان تزع مکان هذا المصدر کہ تو رکھے اس مصدر کی جگہ ان والفعل تو رکھے اس مصدر کی جگہ ان اور فعل مثلا یُس یہِ شکر کا چھتن أسۍ ہٮ۪کو ان تہٕ فعل أنِتھ اتٮ۪ن مثلا أسۍ ہٮ۪کو ؤنِتھ یسرنی خوش بناتا ہے مجھ کو
अंतश्कुर अल मुनइम, या अन शकरत, अगर माजी आस मुराद अन शकरत अल मुनइम, असुन अन बे उन शकरत मगर इन साथ ऐसा आस माजी मुराद, या सुरुनी खुश बनाता है मुझको शुक्र का, यानी अन शकरत कि तू शुक्र तूने शुक्र किया, अल मुनइम इनाम देने वाले का या नियामत देने वाले का, वो अगर माजी आस मुराद तेल क्या करो अन शकरत। तीस वन आयत नी दपन अन वल फेल, आओ अन वल फेल इसे को बे इन अन शकरता या अंतशकुरा, अंतशकुरा अंतशकुरा अन शकरता अगर माजी आस मुराद या अंतशकुरा, या सुरुनी अंतशकुरा अल मुनइम, खुश बनाता है मुझको कि तू शुक्र करेगा नियामत देने वाले का। यथ मज माजी यथ मज इस्तकबाल मुस्तकबल, अगर वह हाल कुन सात आज जरूरत ठीक प्रेजेंट तेल हको इन सच मा या सुरुनी मा तश्कुरु, मा अनुन तेल मजदरिया खुश बनाता है मुझको मा तश्कुरु जो तो शुक्र करता है अल मुनइम नियामत देने वाले को, तेल अगर मुराद हाल तेल गो यह ठीक गो अशुक इनित अंत बे फेल चाहे माजी या मुदार है अशुक इनित मात बे फेल ठीक मा शतन मजदरी है। तीस वनान दपान वलव अन्नक हावलता, अगर तू कोशिश करेगा अंतदा मकान हाजल मजदरी कि तू रखे इस मजदर की जगह अन वल फेला, अन और फेल, आउ मा वल फेला या मा और फेल ठीक है, लवजत तजालिक मुस्तता अन तू पाएगा उसको मुस्तता, यानी तू कर सकता है वो हकान गचित बिल्कुल इसको इम्जा थे अन बे फेल या मा तो फेल ठीक। फइन्नहु यसिहु फिल मिसाल अल अव्वल, पस बेशक सही होता है पहली मिसाल में, मसलन मिसाल के तौर पर अन तकूला कि तू कहे या सुरुनी अन शकरतल मुनइम इसे यास मुन इन अरदतल मुजिया, अगर तू इरादा करे माजी का ठीक, औ या सुरुनी अन तश्कुरल मुनइम, या वनो यसुरुनी अन तश्कुरा अंत बे फेल इन अरदतल अल इस्तिकबाला, अगर तू इरादा करे मुस्तकबल का ठीक, आओ यसुरुनी मा तश्कुरु अल मुनइम इन अरदतल हाला, अगर तू इरादा करे हाल का यानी प्रेजेंट ठीक है, वो त्रेनवे सूरत वुछान मुमकिन अमिस मगर इस हकान थे रतन अंत फेल ठीक। गई अत कि मजदर अतन वो हकान अत जाए थे इथे पे नमोन ब्या त वाजिबुन अलैना, वाजिब है हम पर अन नुशज्जिअ, शज्जिअ चुना असली फेल अन नुशज्जिअ, अन नुशज्जिअ कुल मुज्तहिदिन, वाजिब है हम पर कि हम हौसला दें हर मेहनती को, अशुक अंत बे फेल इनित अम पत गो हर एक मज हकान वो चीज ग इथ पे मसल अल आकिलु मसलन यजिबो अल अल आकिले या लिल आकिले, लिल आकिले अन युहिब्ब वतनहु ठीक गो वन गर्ज यह चीज वुशान कि हको अतन अंत बे फेल थी ठीक जुमलस मे और कर मगर हकान थे वुन चीज कि दुम कत यह वोतन कि हकान अंत फेल थे सारे सूरतन मज वो ब्या कत क्या वन
انظر الى هذه المصادر من حيث عملها، غور دیکھ ان مصدروں کی طرف ان کے عمل کرنے کے اعتبار سے، ہم کیا عمل کران. تجد کلا منها عاملا عمل فعله، تو پائے گا ہر ایک ان میں سے عمل کرنے والا اس کے فعل کا عمل. وچھو کت پٹ اگر اس وچھو یسرنی، خوش بناتا ہے مجھ کو، ان تشکر المنعم، کہ تو شکر کرے کس کا؟ نعمت دینے والے کا. یہ المنعم کیا بنے؟ مفعول بھی ان تشکر، کہ تو شکر کرے کس کا؟ المنعم، منعم کا، یہ بنے مفعول بھی. تو کیا چیتن تم نصب، مگر وکنس اونس اج جائے مصدر شکر، تو دت سمت نصب. یسرنی شکرک المنعم، گو تو دن نصب، تمہیں مطلب گو ام مصدر کر پنہ پھیل کم برابر ام دس مفعول بھی برابر نصب، صحیح چھا تھی. گو اس شکر مصدر اس ام دس المنعم اد سے برابر کیا نصب. تیشی ونا وش تو بیا کا واجب علینا، واجب ہے ہم پر تشجیع، اگر اس پر ونو واجب علینا ان نشجع کل مجتہد، کہ ہم حوصلہ دیں کس کو؟ دیں ہر مجتہد کو. یہ کل ابنیتن مفعول بھی آتر اس فتح. وہ اگر اس مصدر اون واجب علینا تشجیع کل مجتہد تل دی تن نصب، تن مطلب کو ان کر خیال اس کم برابر، ٹھیک چھا. یہ چھ ڈپینڈ کران پتہ فعل اگر لازم آس تیل فعل ستی برابر فعل یوت روزان تت ست اتھے پٹ مطلب تھی تھان رفع مرفوع تھان، اگر سہ متعدی اس تل دی سی کیا مفعول بھی اس، اگر سہ متعدی اس اک زیادہ ہند اک زیادہ مفعول تھانا تل کر سی تتھے پٹ، یعنی غرض چھ ونن اس کی کر برابری مصدر کمش کم پنے فعل اس کم. اچھا ایم پتہ وشان چھ فعل اس کم کری اتھے پٹ کور میتن تی العاقل شدید الحب وطنه، اس حب چھ امیک وطن کیا چھ امیک وشان چھ اس مثلا ان یحب وطنه، وطن چھ مفعول بھی وشان چھ اد زم نصب بی گو مصدر کر فعل اس کم. وش تو تی اتن و دپان تی دپان سوا ان اکان مضافن، دپان ایک ہی بات ہے کہ ہے وہ مضاف شکر کا، یتن چھ مصدر آمد مضاف کتھ کن کا شکر کا، شکر کرنا تیرا، اتن چھ آمد کا پنس فائلس کن مضاف چھنا ان تشکر چھنا فائلت کس کا، کہ تو کرے شکر. یسرنی خوش بناتا ہے مجھ کو شکر کا تیرا شکر کرنا المنعم، گو اتن وچھان چھ شکر اس امیک فائل چھ کا، توے ونس اتن تشکر اتنس تا تشکر تو، گو اتن وچھان چھ اس مضاف کس یتن، گو اخ دپان سوا ان اکان مضافن ایک ہی بات ہے کہ ہے وہ مضاف کما فی امثلت الطائفۃ الاولی، جیسے کہ پہلے طائفے کی مثالوں میں ہے. یم اس وچھ گئے اخ بے یم ام ذات بے اقاب کا المذنب، اکی ادت ام المذنب اس کیا فتحہ، اقاب چھ مصدر المذنب چھ مفعول بھی اتھے پٹ اقاب کا ات اپ کا سچ ام کیا فاعل، یعنی انت عاقبہ انت عاقب المذنب، ٹھیک. اتھے پٹ اطاعتک الرئیس، یعنی ان تطیع الرئیس، گوائی تو بشان شاہ الرئیس تحت سے بنو مفول بھی ہے، گوائی تو کریم کم برابر، مگر سر نہیں جائیں شان شکر رکا اچھی مضاف مضاف اللہ شوز کا مگر شمک فائل، اتھے پٹ شان شاہ اقاب کا اتھے پٹ شاہ اقاب چھو مضاف اچھ مزدر اچھ مضاف اللہ کا اسمک فائل چھے اتھے پٹ اطاعت کا اطاعت چھ مضاف مصدر تو کا چھ امیو کیا فائل تو سوچ امیو کیا اتن آمد یعنی مضاف الیہ، ٹھیک. گو اس وچھان اس اتن نکا تو گوٹنگس طائفس مچھ ایک اس آمد مضاف کس مصدر. ام منونن یا تنوین والا آیا ہے، یعنی شد منون چھ آمد، مثلا کہ واجب علینا تشجیع ان یت مصدر اس شجع فعل تا چھ تشجیع ان یہ وچھان اس منون ات تنوین یتن اسی مضاف یتن کیا چھ یتن چھ منون یتن اسی شکرن یوس مضاف یوس مضاف لے تشجیع ان چھ یتن وچھان اس منون سو تنوین ول چھ تشجیع
یہِ چھِ دَپان چاہے یِتھ پٲٹھۍ ٲسۍ تَن یہِ مُضاف چاہے ٲسۍ تَن یہِ مُنَوَّن توتہِ پیٚیہِ نہٕ فرق، یہِ چھُ کٲم عمل کران برابر. سواون اکانا مُضافن کما فی امثلت طائفت الاولا ام منونن یا تنوین والا کما فی امثلت طائفت ثانیہ، جیسے کہ دوسرے طائفے میں ہے، مثلا تحسن بکا مکافاتن مکافاتن، اچھ مکافاتن وچھان اس کی اش آمت منون، تمہ پتہ وچھان کلا محسنن کلا اتن فتح. اتھے پٲٹھۍ نہن فی انتظارن، انتظار چھ وچھان اتن کی کیا چھ اش آمت اتن منون. اب امبا امبا ساس دس امہ فتح تکیاز یہ مفول بہی بنا امیک انتظار کتھ چیزس کران خبرن ڈاک چن خبرن، گو اتن چھ امن ساری جائن یہ منون توت کر ام عمل. امہ پتہ ام منونن کما فی امثلت طائف ثانیہ ام محلن بے ال، یا آیا ہے ال کے ساتھ محلہ لگا ہوا اس کو ال اترا ہوا اس کے ساتھ ال، یہ کیا الحب العاقل شدید الحب یچ ال آمت الحب زن چھ اچھ آمت ال ٹھیک. اتھے پٲٹھۍ وچھو تُہۍ باقی مثال تہِ امچہِ امکا حسن التہذیب تہذیبس چھ ال اتھ مصدرس ابنا اہو ابنا بنے مفعول. اتھے پٲٹھۍ الحب اتھ چھ ال اخو کا کثیر الاتقان الاتقان اتھ چھ ال، گوٚو ٲستنس ال تہِ یِمن ترٛنوٕنی صوٗرتن منٛز. ام محلن بے ال یا اتارا ہوا اس کے ساتھ ال یعنی لگا ہوا اس کے ساتھ ال کما فی امثلۃ طائفۃ الاخیرہ، جیسے کہ آخری طائفے کی مثالوں میں ہے ٹھیک ہو تُہۍ. مگر اتن چھِ ونان یہِ بیاکھ کتھ غیر ان اعمال المضاف اکثر من اعمال المنون، دپان مگر کتھ چھِ یہِ سوائے کہِ مگر بے شک مضاف کا عمل کرنا زیادہ ہے منون کے عمل کرنے سے. مراد گو کہ اکثر چھِ یِوان یہِ مضاف، یہِ چھُنہٕ مراد عمل چھِ کران مضاف تیٚلہِ چھِ کران، نہ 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 اکثر چھِ وٕچھنہٕ یِوان ییٚمہِ ساتہٕ أسۍ پران چھِ مِثال قرآن کُنہِ تہِ جایہِ اکثر چھِ وٕچھان أسۍ یِہے کَتھ کہِ یہِ چھِ یِوان کیاہ مُداف، تمہِ وِزِ کران چھِ یہِ عمل. کمہِ نِش اکثر غیر ان اعمال المضاف اکثر من اعمال المنون، مُنونہٕ کھۄتہٕ، گوٚو مُنون تہِ چھِ کران عمل مگر مُنون چھِ کم پہن یِوان ٹھیٖک. و اعمال المنون اکثر من اعمال المحلہ بالالف واللام، اور مُنون کا عمل کرنا زیادہ ہوتا ہے زیادہ ہے الف لام والے کے عمل کرنے سے. گوٚو تمہِ مطلب گوٚو یِتھ پٲٹھۍ چھِ ونان اکثر ہسا وٕچھُن تُہۍ مُضاف یِوان یِتھ پٲٹھی گۄڈنِچ صوٗرت، تمہِ پتہٕ وٕچھو کمٕے پہن کُس مُنون صوٗرت، تمہِ پتہٕ وٕچھو تُہۍ کمٕے پہن الواجن صوٗرت. یہِ چھُنہٕ مُراد ونان ہُہ چھُ کمل کران زیادٕ یہِ چھُ کران عمل کم یہِ چھُ کران، نہ عملہٕ چھِ یِم سٲری کران، یِم چھِ مفول بیٚیہِ دِژٕ وۄنۍ پنُن کیاہ فتح. مگر یہِ چھِ کثرت سان چھُ یی یِوان یہِ صوٗرت، امہِ پتہٕ کم پہن یہِ صوٗرت مُنون، امہِ پتہٕ کم پہن صوٗرت الواجن صوٗرت ٹھیٖک. گٔے یہِ اکھ کتھ، اتٮ۪ن بیاکھ کتھ، گوٚو ترٛنوے صوٗرتہٕ چاہے اتٮ۪ن مُداف یا مُنون یا ال ٲسۍ تن، یِم چھِ کران عمل برابر تہِ چھِ وٕچھان أسۍ. گٔے یہِ اکھ کتھ. امہِ پتہٕ وٕچھان چھِ یہِ بیاکھ چیٖز، دپان وَ ہاذا احدُ موضِ عینی یہِ عمل فیٖہِ مل مصدرُ عمل فعلِہِ، اور یہ ہے دو جگہوں میں سے ایک جگہ عمل کرتا ہے ان میں مصدر اس کے فعل جیسا عمل، عمل کرتا ہے اس کا مصدر ان میں مصدر اس کے فعل جیسا عمل. گوٚو امہِ مطلب گوٚو اکھ جاے چھِ یہِ، کُس جاے چھِ اکھ؟ یِمن ترٛنوٕنی ؤنی مےٚ اکھ جاے، چاہے سُہ ییٖتن کیاہ مُداف یا ییٖتن مُنون یا ییٖتن سُہ ال وول، یہِ گٔے اکھ جاے مصدر ییٚتٮ۪ن کران چھِ، ییٚتٮ۪ن أسۍ انت بیٚیہِ فعل چھِ ہٮ۪کان أنِتھ، تتٮ۪ن وٕچھان چھِ یہِ چھِ کران کیاہ عمل. گٔے یہِ اکھ جاے. دپان سانی ہیما ان دو جگہوں میں سے دوسری جو ہے این ینو با مناب الفعل، کہ ہو جائے نائب فعل کی جگہ، سیدھ سیوٚد فعل کی جگہ. تہِ کیاہ مطلب گوٚو نحوا، اتھ چھِ أمۍ مثال دِژمٕژ ییٚتٮ۪ن نحوا ترکن الاحمال، یہِ چھُ تُہۍ سیوٚدُے مصدر ترکن الاحمال،
تركن شو مصدر دين تركن الإهمالة إيش تركن أتن مصدر شو إيش آمود بزايد خود فعل سودي نائب يعني أترك بمعنى أترك كيا شيء بمعنى أترك يعني أمر تركن اگر کہا وہاں ترکن الاحمال گو اترک الاحمال چھوڑ لاپرواہی کو کوتاہی کو چاکن نا مثلا کہا وہاں دربن الخادم مراد کیا شو ادرب الخادم مار خادم کو ٹھیک گو اشو چھانے سے ہے کہ ات آوی مگر سدھی نائب کت پھیلس سید سد تیشی وانا یہ گئی دویم جائے ثانی ہما ان ینوب مناب الفعل نحو ترکن الاحمال و اطعاما الفقراء اطعاما الفقراء مراد کیا چھ اطعم الفقراء سد امر یہ گئی دویم یعنی دویم چیز چھ اس پٹھ ونان گڈ کو نہ منترن تبا ولو انک تتبعت جميع المصادر دبان اور اگر تو تلاش کرے گا سب مصدروں کو جميع المصادر العاملة عمل الفعل اگر تو تلاش کرے گا سب مصدروں کو جو عمل کرنے والے ہیں فعل جیسا عمل لم تجد لهذين الموضعين ثالثا تو نہیں پائے گا ان دو جگہوں کے لیے تیسری کوئی جگہ مراد چھ یم اس طریقے نہیں یا یم یم اس پر کی کو اکھ قسم نہ تیسری سو دی کے بدل پھیل بدل تو پائیں مے صورت ہے کنا اس ٹھیک کت چھ بن کن ام پوائنٹ تل کن لکھمت نمبر اکھ حاشیہس مز الاکثر ان یضاف المصدر الی فاعلہ اکثر ہے کہ مضاف بنایا جاتا ہے مصدر اس کے فاعل کی طرف اس پر اسو شکر کا چا فاعل فاعل چھت کا تیرا شکر کرنا یعنی انت شکر ہے کہ تو شکر کرے گو کا ایشو شان ایشو فاعل تپا الاکثر ان یضاف المصدر الی فاعلہ ثم ياتي المفعول بعد ذلك پھر آتا ہے مفعول یعنی مفعول به اس کے بعد منصوبا اس پر آمد چھ یتن المن ایما گو گوڑش آمد مصدر سچ آمد مضاف کات مضاف الیش تم کس ام کوئی کس فائل تم پچھ ما مفعول به اکثر چھ مشنی ہے ایما ایتھے پر کما فی امثلۃ الطائفۃ الاولى جیسے کہ پہلے طائفے کی مثالوں میں ہے اس پر تمام وقت یضاف المصدر الى مفعوله اچھ قد بمانا تقلیل اور کبھی کبھی مضاف بنایا جاتا ہے مصدر اپنے مفعول کی طرف کن ساتھ چھ مفعولس کن و یاتی الفاعل بعد ذلک مرفوع اور آتا ہے فاعل اس کے بعد مرفوع الٹ گسا پتہ یوان فاعل نحو جیسے ایک یہ مثال چھ میتن لکھمت اعجبنی اکرام الضیف تعجب میں ڈالا مجھ کو یعنی پسند آیا مجھ کو مہمان کا اکرام کرنا المضیفہ مضیفہ اس کے مہمانی کرنے والے کا اسی اکرام و ضیف اکرام کرنا مہمان کو اسی ضیف کی کیا مفعول بھی اس نے مہمان کا اکرام کرنا مہمان اس اکرام کرنا کیا پکی فائل مضیف ہو اس کا مہمان نوازی کرنے والا مضیف گو تیم مطلب گو کہ اسی مصدر چھ اکرام یہ گو مضاف کت کن پنس مفعول بھیس تیم پت آو پت فائل امک کیاز اکرام کرن وول کس چھ مہمان نوازی کرن وول کس کرن وول چھ الضیف مگر یور کیا بنیو مضاف الی کس بنیو الضیف سہ چھ مفعول بھی امیک ہت کیا اوس ہت اوس آسان مصدر مضاف کا پنس فاعلس کن یت کیا چھ یت پنس مفعولس کن ٹھیک دپان مگر ات پٹھ ہسا چھ وذالک قلی اور وہ بہت کم ہے یعنی یہ کم ات پٹھ چھ نیواں اکثر یہ قص اکثر چھ نیواں کہ کیا چھ گسان یہ چھ گسان مضاف گژھان کتھ پنٛنِس فایلس کُن مثلا ییٚتہِ بنہِ ہے یِتھ پٲٹھۍ یہِ چھِ ونان اکثرس یِتھ پٲٹھۍ اعجبنی اکرام چھا اعجبنی اکرام المضیف اعجبنی اکرام المضیف ضیفہ گوٚو تِتھ پٲٹھۍ یعنی چھِ وَنان اَصلَس اوس تی دَپان اوس مگر کُنہِ ساتہٕ چھِ کَمٕے اگر چھِ مگر یِتھ پٲٹھۍ ہٮ۪کان گٔژھِتھ پَتہٕ چھِ یِوان اَمیُک فایِل گوٚو یہِ گژھِ تَرُن فِکرِ اَمہِ پَتہٕ وٕچھان چھِ أسۍ أمۍ دوٚپ یِمَے ہَسا چھِ زٕ صوٗرت یا چھِ یِمو ترٛیو صوٗرتو منٛز اَکھ مَصدَر چھِ کَران کٲم
پنٛنہِ فعلٕچ، نَتہٕ چھِ بذات خۄد بَنان یہِ مصدر کیٛاہ؟ نایب فعلَس سیٚدِ سیوٚد. وٕچھتو تُہۍ دَپان فلا عمل للمصدر المؤكد، پس نہیں ہے عمل تاکہ دینے والے مصدر کا. سُہ کُس گوٚو؟ سُہ گوٚو المفعول المطلق. المفعول المطلق چھُ مصدر یِوان. وٕچھتو تُہۍ أمۍ چھِ مِثال پانے دِژمٕژ، اَتٮ۪ن چھِ فلا عمل للمصدر، پس نہیں ہے عمل مصدر کا. سُہ عمل، سُہ مصدر نسا کَریو نہٕ عمل کینٛہہ. کُس؟ المؤكد. مؤكد یی نہٕ کینٛہہ، کیازِ یہِ چھُنہٕ تاکید اتھ مصدرس آمُت دِنہٕ کینٛہہ. مؤكد، تاکہِ دینے والا مصدر. ٹھیٖک. نحوا، مثلاً مِثال چھِ، یہِ آو اَسہِ تُہۍ سَمٕجھ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ، مِثال چھِ ضربتُ ضربًا، میانے واقعی مارا. یُس یہِ ضربًا ییٚتٮ۪ن چھُ، یہِ چھا المفعول مطلق؟ یہِ چھُ سُہ مصدر، تِکیٛازِ اَسہِ ووٚنمُت مفعول مطلقس منٛز چھِ ترٛےٚ چیٖز گژھان، یا چھُ مصدر یِوان، سُہ چھُ تاکیٖد کران پَنٕنِس فعلَس، توکیٖد دِوان، چھا؟ یا گوٚو ضرب تہِ ووٚنو میانے مارا، مگر ییٚمہِ ساتہٕ ووٚنو ضربًا، میانے واقعی مارا. ٹھیٖک. گوٚو یہِ چھُ وٕچھان أسۍ المفعول مطلق، یہِ ضربًا یُس یہِ آمُت چھُ کیٛاہ؟ مصدر، مگر یہِ کیٛاہ چھُ؟ مُؤکِد، یِہوٚے چھِ تاکیٖد دِوان فعلَس. ٹھیٖک. دَپان چھِ یہِ مصدر نَسا کَریو نہٕ کٲم کینٛہہ، تِکیٛازِ أسۍ چھِ ضرب تہٕ ضربًا الخادِما. وٕچھتو یہِ کیٛاہ چھُ وَنان، میانے مارا واقعی مارا الخادِما خادِم کو. مسلہٕ چھُ یُس یہِ الخادِم مفعول بِہی یَتھ چھُ، میانے مارا خادِم کو، یہِ چھِ وَنان ییٚمِس ہسا دِژ نصب ییٚمۍ پھیلن، یہِ چھُ اَمیُک مفعول بِہی. ضرب تہٕ الخادِما میانے مارا خادِم کو، یہِ چھُ دَپان ییٚمۍ ضربَن کٔر نہٕ کٲم کینٛہہ، ییٚمۍ دیُت نہٕ یَتھ نصب کینٛہہ. گوٚو تَمیُک مطلب گوٚو یُس توکیٖد دِوان چھِ یہِ مصدر، یُس مفعول مطلق چھِ، یُس زَن وٕچھان چھِ أسۍ یہِ مصدر دِوان چھِ توکیٖد یَتھ فعلَس، یُس فعل وٕچھان چھِ یِہوٚے فعلٕے چھِ دِوان یَتھ خادِمَس کیٛاہ؟ نصب، تِکیٛازِ یہِ چھُ مفعول بِہی، نہٕ کہِ ضربًا چھِ دِوان. یہِ گٔیا کَتھ سَمٕجھ؟ یِہوٚے کَتھ سَمٕجھ کہِ فعلُک چھُ یہِ مفعول بِہی الخادِم، أمی کٔر اَتھ پٮ۪ٹھ کٲم، أمی تَتھ نصب، ییٚمۍ ضربًا چھِ أمۍ کٔر نہٕ کٲم کینٛہہ. تَوَے ووٚن أمۍ پٮ۪ٹھ کَنۍ فلا عمل للمصدر المؤكد، بس نہیں ہے کوئی عمل، یعنی یہِ کَرِ نہٕ عمل کینٛہہ، یہِ دِنہٕ مفعول بِہِس نصب کینٛہہ، یُس زَن کیٛاہ توکیٖد دی دِنہٕ وول مصدر آسہِ، تَتھ دِژے مِثال ضرب تہٕ ضربًا الخادِما. گوٚو اَتہِ مون أمۍ کُس کَران کٲم؟ فعل. ولل مصدر المبین للعدد، یعنی ولا عمل للمصدر المبین للعدد، اور نہیں عمل کرے گا مصدر جو واضح کرتا ہے، بیان کرتا ہے عدد. چونکہ المفعول مطلقس منٛز چھِنہ عدد تہِ وٕچھان أسۍ. وٕچھتو بیاکھ مِثال، یہِ گوٚو اوٚتُے وٕچھ مفعول مطلق، مگر یہِ چھِ توکیٖد دِوان یہِ مصدر، أمۍ کٔر نہٕ کٲم کینٛہہ، اَتہِ کٔر پھیلنٕے کٲم، پٔکۍتو برونٛہہ کُن. وۄنۍ وَنو أسۍ زُر تو زُر تو زِیارتَینی، مےٚ نے زِیارت کی، کِتنی زِیارتیں؟ زِیارتَینی، مےٚ نے زِیارت کی دو زِیارتیں، مےٚ نے مُلاقات کیا دو دفعہ، یعنی مےٚ نے زِیارت کی دو دفعہ. زُر تو زِیارتَینی. ٹھیٖک. زِیارت تہِ وٕچھان چھِ أسۍ کیٛاہ؟ مصدر. زُر تو زِیارتَینی، یُس یہِ زِیارتَینی عدد چھِ، یہِ چھِنہ مفعول مطلق، کیٛازِ مفعول مطلقس منٛز چھُ ووٚنمُت اَسہِ کہِ أسۍ چھِ اَنان مصدر، چھِ اَنان تعداد وَنان. ٹھیٖک. زُر تو زِیارتَینی. پَتہٕ چھِ المریٖدا، المریٖدا، یہِ چھِ وَنان یُس یہِ زِیارتَینی، یُس یہِ مصدر چھِ ییٚتٮ۪ن زِیارَن، أمۍ نَسا کٔر نہٕ عمل یَتھ المریٖداہَس پٮ۪ٹھ کینٛہہ، أمۍ بَنو نہٕ مفعول بِہی کینٛہہ، تِکیٛازِ زُر تو المریٖدا یہِ فعل ہسا چھِ عمل کَران یَتھ پٮ۪ٹھ چھِ مفعول بِہی، تَوَے ووٚن أمۍ یہِ مصدر چھُنہٕ عامل کِہیٖنۍ تہِ. گوٚو یہِ چیٖز تہِ. مگر وٕچھان أسۍ بیٛاکھ کَتھ، زٕ چیٖز مٲنۍ اَسہِ أمِکۍ، کَمِکۍ؟ المفعول مطلق.
اکھ وٕچھ أسۍ مفعول مطلقس منٛز یُس مصدر توقیٖد دِوان چھِ سُہ چھُنہٕ کران عمل کینٛہہ، بیٚیہِ وٕچھ أسۍ یُس عدد ونان چھُ سُہ تہِ چھُنہٕ کران عمل کینٛہہ، مگر یُس نوا بیان کران چھِ ترٛیِم چیٖز چھِ نہ روزان حیت تتھ مفعول مطلقس منٛز، سُہ چھُ عمل کران. وٕچھتو تُہۍ کِتھ پٲٹھۍ، یہِ گوٚو تُہۍ کلیر؟ وٕچھتو أمۍ چھِ تل کَنۍ لیوٗکھمُت حاشیاہس منٛز امل مصدر المبین للنوئ، جہاں تک تعلق ہے بہرحال مصدر جو بیان کرتا ہے نوا، ٹھیٖک، نویت، سُہ تہِ گوٚو بیٚیہِ یِہے کُس المفعول المطلق منٛز، فیام الو بس عمل کرتا ہے نحوا. وٕچھتو أسۍ دِمو مِثال اکرم تُہ کیاہ چھِ مےٚ مِثال لیچھمٕژ یورٕ، یہِ اکرم تُہ کا اکراما اخی کا علین، مےٚ نے اکرام کیا تیرا، اکرم تُہ کا مےٚ نے اکرام کیا تیرا، کیسا اکرام، اکراما اخی کا علین، تیرے بایی علی جیسا اکرام، یعنی یُتھ مےٚ چٲنِس بٲیِس علی سۭتۍ اکرام کوٚر، عزت کوٚر، تِتھُے کوٚر مےٚ ژےٚ. یِتھ پٲٹھۍ أسۍ کٲنٛسہِ وَنان چھِ یِتھ پٲٹھۍ چٲنِس بٲیِس سۭتۍ کوٚرُم لِحاظ، یِتھٕے پٲٹھۍ کوٚر مےٚ ژےٚ سۭتۍ، ٹھیٖک. گوٚو اکرم تُہ کا اکراما اخی کا، یُس یہِ اکراما ییٚتٮ۪ن چھُ یَتھ چھِ نصب، تِکیازِ یہِ چھِ مفعول مطلق، یہِ چھا نویت کران بیان، یہِ چھِ کران نویت بیان. اکرم تُہ کا کیُتھ اکرام، اکراما اخی کا علین. وٕچھ مسلہٕ، یُس یہِ اکرام چھِ اکرم تُہ کا، وٕچھِو تُہۍ، مےٚ نے اکرام کیا تیرا، اتہِ چھُنہٕ پھیل کران علیس پٮ۪ٹھ کٲم کینٛہہ یُس مفعول بیہِ چھِ، اتہِ چھِ دوٚیِم اکرام یُس زن مفعول مطلق پانہٕ چھُ یُس نویت حیت کران چھِ بیان، یِہے چھِ اکراما اخی کا علین، یِہے چھِ أمِس نصب دِوان. علیَنَس کٔمۍ ترٛٲو نصب؟ ییٚمۍ اکرامن، یُس یہِ اکرام یورٕ چھُ ہیٚمۍ اکرم تُہ کا، نہ اکرم تُہ کا، اکرم توہن کٔر پنٕنۍ کٲم کتھ کا تتھ پٮ۪ٹھ، چھا ٹھیٖک؟ اوٚتُے گوٚو سیٚودُے یہِ. مگر یہِ اکرام یُس یہِ بیاکھ دِن چھِ اکراما اخی کا علین، یُس یہِ اکرامس آیہِ نصب، سُہ کیازِ آیہِ نصب؟ تِکیازِ یہِ چھِ مفعول مطلق نویت، مصدر چھُنہ یہِ، مگر یورٕ علین یُس چھُ تتھ پٮ۪ٹھ کٔر کٲم تٔمۍ اکرامن، یعنی تیرے بایی کا اکرام کرنا، یعنی اکرم تُہ کا اکراما اخی کا علین، مےٚ نے اکرام کیا تیرا، تیرے بایی کا اکرام کرنا، تیرے بایی علی کا اکرام کرنا، ٹھیٖک. اکرم تُہ کا اکراما اخی کا تیرے بایی کا اکرام کرنا، تیرے بایی جیسا اکرام کرنا علی کو، یُتھ چون بوے کران چھُ علیس، ٹھیٖک، تیُتھ اکرام کوٚر مےٚ ژےٚ، ٹھیٖک. اکرم تُہ کا مےٚ نے اکرام کیا تیرا، اکراما اخی کا تیرے بایی کا اکرام کرنا جیسا علی کو، ٹھیٖک چھا اوٚتُے صحیح؟ گوٚو یُس یہِ اکرام چھِ أمی دِژ علیَنَس نصب، ہُتھ پٲٹھۍ گژھِ ہے واریاہ غلط، یِتھ پٲٹھۍ گۄڈٕ گٔیو، ٹھیٖک. گوٚو اَتہِ وٕچھان چھِ أسۍ کہِ یُس مفعول مطلقُک نویتُک وول نوا یُس کران چھِ بیان، سُہ مصدر چھِ کٲم برابر پَنٕنۍ کران، تی چھِ أمۍ تَلہٕ کَنۍ حاشیَس منٛز کوٚرمُت. گوٚو اوٚتُے اَمہِ پَتہٕ وَنہِ أمۍ بیٛاکھ کَتھ، یہِ گوٚو اوٚتُے مفعول مطلقَس متعلق. ہاں، مفعول مطلقَس منٛز وٕچھ اَسہِ کہِ تَتھ چھِ ترٛےٚ، اَکھ چھِ آسان توقیٖد خٲطرٕ یِوان مصدر، نَتہٕ چھِ آسان عدد، نَتہٕ چھِ آسان نویت، تِمو منٛز چھِنہٕ زٕ کران کینٛہہ، اَکھ چھِ کران عمل اَکیُک مصدر، کُس، یُس زَن نویت بیان کران چھِ، گویا. اَمہِ پَتہٕ وٕچھان چھِ أسۍ بیٛاکھ چیٖز، وَلَل مصدر، دَپان اور نہ مصدر، یہِ چھِ لا اگر برونٛہہ کُن پَکناوُن چھا، یہِ چھِ تیٚلہِ برونٛہہ کُن یِتھ پٲٹھۍ، وَلَل مصدر المبین للعدد، وَلَل مصدر دالہِ علی التشبیہ، یہِ چھِ پَکان برونٛہہ کُن اَتھ، یہِ کِتھ پٲٹھۍ چھِ برونٛہہ کُن پَکان اگر تُہۍ سٲنِو قرآنَس منٛز، اِہدِنَا الصِراط المستقیم، صِراط الذین انعمت علیہم غیر المغضوب علیہم، غیر سۭتۍ لٔج مغضوب زیر، وَلَل دالین، دالینَس کٔمۍ دِژ اَتہِ کیاہ، اَتہِ گوٚو دالینَس کِتھ پٲٹھۍ لٔج، اَتہِ کیازِ بَنیو دالون پٮ۪ٹھ دالین،
shi ghayril maghdubi alayhim. Taki ati walad dallin yani murad kya chi siratal ladina an'amta alayhim taman hus wat yumun pet cha anam kurt ghayril maghdubi alayhim unka nahi ghayril maghdubi alayhim maghdub alayhim ke bagair walad dallin dallin ke bagair theek cha is la a patao ketan dallin huchna ghayril maghdubi یتھے پٲٹھۍ چھِ اتھ تتھ چھُس بہٕ اعراب یتن یہِ کران یہِ مہ باسے غلط ہیوٗ چھُ گژھان یہِ چھُنہٕ غلط گژھان کینٛہہ وٕچھتُے فلا عمل لل مصدر المؤکد مؤکد نحو بس نہیں ہے کوئی عمل لل مصدر المؤکد چھا ٹھیٖک پتہٕ یُس بہٕ چھُ ولا المصدر المبین یہِ ہُتھ المصدر المؤکد تتھ انہِ لِسہِ زیر دی تراوو یتھ تہِ یتھے پٲٹھۍ پکو برونٛہہ تہِ ولا چھا ٹھیٖک ولا المصدر الدال علی التشبیہ تہِ چھُ میون غرض وننُک اور مصدر جو دلالت کرتا ہے تشبیہ پر دپان سُہ چھُنہٕ عمل کران کینٛہہ مثلاً نحوا للسیارتی وٕچھتو کِتھ پٲٹھۍ تشبیہ کِتھ پٲٹھۍ چھِ آسان مصدر سۭتۍ کِتھ پٲٹھۍ تشبیہ للسیارتی صوتن للسیارتی صوتن گاڑی کے لیے آواز ہے للسيارة صوت صوت الرعد صوت الرعد يعني گاڑی کے لیے آواز ہے گرج جیسی آواز اچ تشبیہ یوان دن کیا چھ یوان للسيارة صوت صوت وچھانی مصدر صوت الرعد گو اس چھانی مصدر جن صوت چھ یہ کرن کام کی ٹھیک تشبیہ خاطر صوت الرعد تتھ چھِ وجوٗہات کہِ اتھ جایہِ چھِنہٕ ہیٚکان أسۍ انت پھیل تھٲیِتھ تہِ کینٛہہ ٹھیٖک اتھ جایہِ چھِنہٕ ہیٚکان أسۍ انت پھیل تھٲیِتھ تہِ کینٛہہ یِمن جاین تی چھُ یہِ وۄنۍ تہِ بٕتھِ یِتھے پٲٹھۍ وٕچھان أسۍ بیاکھ چیٖز تہِ کہِ پٔتۍ کِنۍ تہِ چھِ اسہِ مِثال تہِ اکھ بیاکھ مِثال اکھ تہِ ٲس ییٚتٮ۪ن امے آیہِ أکیاہ لکا فصاحتُن تیرے لیے فصاحت ہے فصاحت صحبان صحبان جیسی فصاحت گۄڈنِکسٕے تمرینس منٛز تھوٚمُت تٔمۍ اکھ لکا فصاحتُن فصاحت صحبان وٕچھتو تُہۍ دپان فإن کل من هذه المصادر الثلاثه پس بے شک ہر ایک اِن تین مصدرو میں سے لا یصح تقدیره بأن والفعل نہیں صحیح ہوتا ہے اس کا تقدیر مقدر کرنا ان اور فعل انت فعل ہیٚکو نہٕ أسۍ اتھ جایہِ أنِتھ کینٛہہ ٹھیٖک او ما ول فعل یا ما تہٕ فعل ہیٚکو نہٕ أنِتھ کینٛہہ وليس نائبا عن فعله اور نہیں ہے نائب اپنے فعل کے پھر سیدھی ووٚن اسہِ ترکن الحمالا تہِ چھُنہٕ کینٛہہ دپان فَإن اتا بعد واحد من هذه المصادر معمول دپان پس اگر آیے اگر آو اگر آیے یِن مصدرو میں سے کسی ایک کے بعد معمول کوئی معمول یِتھ پٲٹھۍ اسہِ اوٚتُے ونیا اکرم تو چھا اسہِ وَنیو ہُہ ضرب تہٕ کا اَسہِ وَنیو اکھ مِثال اَنے اَسہِ یُس ضرب تہٕ ضربن الخادِما ٹھیٖک چھا اَتھ پٔتۍ کِنۍ الخادِم آمُت محفوٗل بیٚیہِ تی چھِ وَنان یہِ دَپان اگر ہسا پٔتۍ کِنۍ آو تہِ فَین اتا بعد واحد من هذه المصادر معمول بس اگر آیا اِن مےٚ سے کسی بھی ایک کے بعد اِن مصدرو مےٚ سے معموٗل یتھ پٲٹھۍ عمل کرِ ہے یِتھ پٲٹھۍ اَتہِ آو الخادِما دَپان مگر کان العامل فیہ الفعل لل مصدر نہیں ہے عامل اس میں دپان کان الفعل فیہ الفعل ہے عامل اس میں فعل نہ کہ مصدر ٹھیٖک چھا تہٕ یہِ اسہِ ووٚن گوٚو یہِ کتھ کلیر دپان القواعد قواعد یعمل المصدر عمل فعله عمل کرتا ہے مصدر اپنے فعل جیسا عمل سواء اکان محلا بال ایک ہی بات ہے کہ ہو ال کے ساتھ ام مضافن یا مضاف ام مجردن من ال وال اضافہ یا خالی ہو ال سے اور اضافت سے یِتھ پٲٹھۍ وٕچھ منون تنوین وول ٹھیٖک سُہ وٕچھ اسہِ گوٚو یہِ اکھ مگر یُس شرط فی عمل المصدر شرط رکھا جاتا ہے مصدر کے عمل کرنے میں ان یصلح تقدیرہ کہ صحیح ہو جائے اس کا مقدر رکھنا بے ان وال فعل ان اور فعل سے ٹھیٖک او ما وال فعل یا ما اور فعل سے او ان یکون نائبا عن فعلہ یا کہ ہو نائب اپنے فعل کا سیدھ سُہ
أمي بعد مشان شيء شيء جزء ديك أجر إنسان هو بيتس كناس قرآن اسمه استش مثال إيش سورة بقرة اسمه طبعا هي أكثر ولولا دفع الله الناس ولولا دفع الله الناس بعضهم ببعض لفسد الأرض ولولا دفع الله دفع كاش مصدر دفع الله الله کا ہٹانا اگر نہ ہوتا اللہ کا ہٹانا لوگوں کو بعض کو بعض سے تو زمین میں فساد اٹھتا گو دفع چ مصدر اللہ یوزن شی کیا شت فائل اللہ کا ہٹانا سوچنا ہٹاؤن وول گو یہ فائل مگر اف کن مضافی ونکس دفع مضاف مضاف پنس فائلس کن پہ ان ناسا یہ بنیا مفول بہی دفع ان کر برابر کم ٹھیک چھا تھی گو اتن بالکل یہ گڈ مثال پہ پٹھ کن ات مزدر مضاف ام کر کم ان ناسا ات دن کیا فتح ام پت وچان قرآنس مز وچان او اطعام فی یوم ذی مسغبہ وچھتو تھی او اطعام یا کھلانا فی یوم ذی مسغبہ قحط والے دن میں ہاں یا کھلانا یعنی کھانا قحط والے دن میں کس کو یتیمن ذا مقربہ او مسکینن یتیمن کم دس فتح اس مزدر اطعام یا کھلانا کس کو یتیم کو گو یہ منون مگر اطعام کیا منون مزدر منون تنوین وول مگر یتیمن نصبی بنیا مفول بھی ہے امک گو مزدرن کر برابر کم پھیلچ ٹھیک تران فکر اس یہ وچان قرآن اندر تھی پہ مثال گو اتر اس فکر کہ اگر کن سات وچان مفولس لجم زبر مگر فیل آمت کہ مزدر آمت سہ مزدرن آسان دس ٹھیک اور مزدر کی صورت یمے صورت یم اس وچ ات پہ یہ ات پہ ہکان یہ عمل کر گو یہ مزدور گو یہ اخت دم چیز بیاا چیز تھی اس نے شاید اتن ون کرم کت کی مگر یہ گھس پنہ جائیں ترن فکر اس کہ کن سات مزدر استعمال کر اسم المزدر کن چیز ونان تم سی گھس کنفیوژن پیون کی مزدر یا اسم المزدر دراصل ات پہ اگر اس ونان مثلاً ام بطکم ام بطکم سورہ نوس مز ام بطکم من الارض من الارض نباتا ام بطکم من الارض نباتا ام بطکم اس نے اگایا تم کو من الارض زمین سے نباتا اس سے نباتا شو اس مصدر آمت ان مگر اگر فعل اس ام بتا اگر یہ فعل اس ام بتا اسلما یہ گوس تیل آسن ام باتا ٹھیک ات آو نہ ام فعلک مزدر ان کی ات آو تیوت مزدر ان یت مزدرس یم اصلی یوز زن فعلک مزدر اس ام نش حروف کم چ کیا چ امک حروف کم چ یل حروف امک کم چ تم سات چ ونا ات یس گو اسم المزدر اسم مزدر گو ونس مزر بی فرق کس چھا کان اسم مزدر یس چ گو اش تران فی اسم مزدر تم سن مطلب اسا یہ کی سچ وچھا کہ یز مزدر ان نہ تات چ پن اصلی مزدر نش الفاظ کم وچ کن سات مثلا وعدا اگر ات
मजदर इत पड़ानो इद्दतुन वादा करना मिसाल के तौर पर आत्म जान चीज की यत्न छ हर्फ कम मगर अच तेम बदला हर्फ दितमुत योर गोलता इवज ठीक ई न आत्मस की गो ये असली मजदर निश आसन कम हरूफ बदलते आसन तत आसन बदलते आमुत का ठीक कम आसन तेम साथ वना इस मजदर को इसलिए गसन कंफ्यूजन गसन का तो मुश्किल की तो इशु सहल कस तत मुमकिन चीज पर ठीक का माइंड कुन साथ